میرے پرِیہ شِکشارتھی بندھوو، السلام علیکم، آداب، نمستے۔ مجھے پوری امید ہے میں یہ پڑھاؤں گا اور آپ دھیان پوروک سنیں گے اور اپنی کاپی پر نوٹ کر کے رکھیں گے، اور یہ میں اسائنمنٹ میں بھی ڈالوں گا تاکہ آپ آرام سے لکھ سکتے ہو۔ آز چھُ اَسہِ پَرُن کٲشُر گرٛامر ترٛیٚیِم حصہٕ۔ پٔتمہِ پھِرِ پوٚر اَسہِ بیٚیہِ تہِ کینٛہہ گرٛامر۔ یہِ چھِ نٔیِم جماعت۔ أسۍ چھِ پَران آز ناوُت، یَتھ انگریزیس منٛز ناوُن وَنان چھِ۔ یہِ ناوُت کیٛاہ گوٚو یا ناوُن کیٛاہ گوٚو؟ دُنیاہَس منٛز یِم تہِ ناو چھِ، تِم چھِ ناوُت۔ کانٛہہ تہِ ناو نِمو أسۍ، چاہے مکان نِمو، کُرسی نِمو، سکوٗل نِمو، لٔڑکہٕ نِمو، غلام محمد نِمو، یِم چھِ سٲری ناوُت۔ چاہے زٔمیٖن نِمو، آسمان نِمو، یِمَن چھِ سارنٕے ناوُت وَنان۔ ناوتن چھِ ژور قٕسم۔ یِم چھِ ژورِ قٕسمہِ۔ ناوٕتۍ چھِ ژور قٕسم، مطلب ناونن چھِ ژور قٕسم۔ اکھ گوٚو خاص ناوُت، یَتھ أسۍ انگریزیس منٛز پراپر ناوُن چھِ وَنان۔ بیٛاکھ گوٚو عام ناوُت، یَتھ أسۍ انگریزیس منٛز وَنان چھِ کامن ناوُن۔ بیٛاکھ گوٚو گرٛنٛز ناوُت، یَتھ أسۍ کاونٹِنگ ناوُن وَنان چھِ۔ بیٛاکھ گوٚو جِنس ناوُن، یُتھ جنڈر ناوُن چھُ۔ یِم وَنہٕ بہٕ تۄہہِ تفصیٖل سان کہِ یِم کیٛاہ ناوُن، کیٛاہ کیٛاہ ناوُت چھُ۔ گۄڈٕنیُک چھُ اَسہِ خاص ناوُت کیٛاہ گوٚو؟ پراپر ناوُن، یَتھ أسۍ انگریزیس منٛز وَنان چھِ پراپر ناوُن۔ یہِ چھُ سُہ ناوُت یُس خاص آسہِ۔ مثالے، غلام محمد، اکبر، کرالہٕ گوٚنٛڈ، کشمیٖر وغٲرٕ۔ خاص مطلب گوٚو سُہ ناوُت یُس نہٕ أسۍ اَتھ شکلہِ منٛز بیٛاکھ وٕچھون کٕہٕنۍ، نہٕ وٕچھو اَمیُک ناو أسۍ بیٚیہِ کُنہِ جایہِ دُبارٕ۔ اَمہِ شکلہِ ہُنٛد ناو ہٮ۪کو وٕچھِتھ، مگر اَمہِ شکلہِ ہُنٛد وٕچھو نہٕ بیٚیہِ کانٛہہ ناوُن أسۍ، کانٛہہ ناوُت۔ مطلب، اکبر چھُ، یہِ آسہِ اَکُے اکبر۔ واریاہ ناو آسن اکبر، مگر یہِ شکلہِ ہُنٛد آسہِ اَکُے۔ کرالہٕ گوٚنٛڈ، جاے، یِم لوٗکھ آسن اَکی، یِم ہٮ۪کن نہٕ بیٚیہِ جایہِ یِتھی لوٗکھ ٲسِتھ کینٛہہ۔ کٔشیٖرِ ہیٚکہِ نہٕ بیٚیہِ کُنہِ جایہِ ٲسِتھ، لہذا چھِ یِمن وَنان خاص۔ یِم گٔے خاص ناوُت۔ پَتہٕ گوٚو عام ناوُت، یَتھ کامن ناوُن وَنان چھِ۔ یِم أسۍ پرٛٮ۪تھ کُنہِ جایہِ وٕچھو، أسۍ چھِ وٕچھان، یہِ چھُ سُہ ناوُت یُس عام آسہِ، یُس پرٛٮ۪تھ جایہِ وٕچھِتھ ہٮ۪کو۔ مطلب، بیٚیہِ یُس أسۍ پرٛٮ۪تھ جایہِ وٕچھِتھ ہٮ۪کو، بیٚیہِ آسہِ، بیٚیہِ وٲحِد آسہِ، مگر معنی نیرِس جمع ناوتُک، معنی نیرِس جمع ناوتُک۔ مثلاً، کِتاب، لٔڑکہٕ، سٕہہ، فوج، جماعت، کھیوٚل وغٲرٕ۔ وۄنۍ چھُ اَسہِ لٔڑکہٕ، یہِ تہِ چھُ أکِس اِنسان سُنٛد ناو، مگر لٔڑکہٕ ییٚلہِ أسۍ ناو ہٮ۪وان چھِ، لٔڑکہٕ ہٮ۪کو أسۍ پرٛٮ۪تھ جایہِ، پرٛٮ۪تھ کٲنٛسہِ ہٮ۪کان أسۍ لٔڑکہٕ وٕچھِتھ۔ سکوٗلَس منٛز ییٖتیٛاہ بَچہٕ پَران چھِ، تِمَن چھِ أسۍ لٔڑکہٕ وَنان۔ لہذا چھِ لٔڑکہٕ عام۔ أکِس تہِ وَنو لٔڑکہٕ، غلام محمد، محمد اکبر آسہِ پَران، تٔمِس تہِ وَنو لٔڑکہٕ، غلام محمد آسہِ پَران، تٔمِس تہِ وَنو لٔڑکہٕ۔ لہذا چھِ تَوَے یِوان اَتھ عام وَننہٕ۔ وۄنۍ چھُ سٕہہ۔ سٕہہ چھِ سارنٕے سٕہہ أسۍ وَنان۔ اگر أسۍ سٕہہ ناو آسہِ وَنُن، تیٚلہِ چھِ سٲری سٕہہ۔ اگر أسۍ وَنو، نہ سا، یہِ گوٚو شیرِ بَبَر، یہِ گوٚو بیٚیہِ کانٛہہ سٕہہ، تیٚلہِ چھُ بَنان سُہ خاص۔ فوج، فوج چھُ، یہِ چھُ اَکُے لفظ، مگر ییٚلہِ أسۍ معنی چھِ وٕچھان، یہِ چھُ فوج آسان واریاہ۔ اَتھ منٛز چھِ ساسہٕ بٔدۍ نفر آسان۔ جماعت، وۄنۍ نِمو أسۍ کلاس کانٛہہ۔ کلاس گوٚو اَکُے، یہِ چھُ وٲحِد کلاس۔ مگر اَمیُک ییٚلہِ أسۍ وٕچھان چھِ، اَتہِ چھِ آسان واریاہ بَچہِ۔ یہِ چھُ اَتہِ باسان اَسہِ زَن چھُ جمع کھیوٚل، چاہے چاروایَن ہُنٛد کھیوٚل آسہِ، تیٖرٕ کھیوٚل آسہِ، کھیوٚل چھُ ناو اَکُے۔ مگر ییٚلہِ أسۍ وٕچھان چھِ، اَتھ منٛز چھِ واریاہ تیٖر آسان یا واریاہ چاروٲے آسان وغٲرٕ۔ بیٛاکھ چھُ اَسہِ وۄنۍ گرٛنٛزٕ ناوُت۔ گرٛنٛزٕ ناوُت گوٚو، یُس وٲحِد آسہِ یا جمع آسہِ۔ وٲحِد تہٕ جمع، یِمَن چھِ وَنان گرٛنٛز، یُس أسۍ گٔنٛزراوان چھِ، گٔنٛزراونَس منٛز۔ وٲحِد ناوُت گوٚو سِنٛگُلَر ناوُن۔ سِنٛگُلَر ناوُن گوٚو اَکھ شخص یا چیٖز۔ گوٚو سُہ ناوُن، سُہ ناوُت یُس اَکے چیٖزُک ناو آسہِ، اَکے شخص سُنٛد ناو آسہِ۔ مثلاً، لٔڑکہٕ، کِتاب، یہِ چھُ أکۍ سُنٛدُے ناو۔ پَتہٕ گوٚو جمع ناوُت، مطلب پٕلوٗرَل ناوُن۔ گاو، اَکہِ کھۄتہٕ زیادٕ۔ یہِ گوٚو، ییٚتٮ۪تھ چھُ گوٚمُت یَتھ مٔشتھٕے لیوٚکھُن یہِ۔ یہِ گوٚو اَکہِ کھۄتہٕ زیادٕ شخص یا چیٖز۔ مثلاً، اَکھ أکِس چھِ وَنان أسۍ کوٗر، واریاہَن چھِ وَنان کورِ۔ یہِ گوٚو، یِم چھِ اَکہِ کھۄتہٕ زیادٕ کورِ۔ اَکھ گٔے کِتاب، أسۍ چھِ واریاہ کِتاب، کِتابہٕ چھِ یِمَن وَنان أسۍ۔ پَتہٕ گوٚو جِنسہٕ ناوُت۔ اَتھ أسۍ جெنڈر ناوُن وَنان چھِ۔ انگریزی منٛز چھِ میسکُلاین، فیمناین، جெنڈر ناوُن چھِ وَنان۔ نر ناوُت تہٕ مادٕ ناوُت گوٚو جِنسہٕ ناوُت۔ أکِس چھِ وَنان نر، میسکُلاین، فیمناین، میل، فیمیل، انگریزی منٛز وَنان أسۍ۔ نر ناوٕتۍ گٔے میسکُلاین، گٔے یِم ناوٕتۍ یِم نر آسَن۔ مثلاً ہوٗن، کَٹھ، یِم گٔے نر۔ پَتہٕ گوٚو بیٛاکھ قٕسٕم مادٕ ناوٕتۍ، گوٚو فیمناین، فیمیل جெنڈر۔ یَتھ انگریزی منٛز وَنان چھِ فیمیل۔ گوٚو یِم ناوٕتۍ مادٕ آسَن۔ مثلاً ہوٗنۍ، گٔب۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ کٔرِو یہِ سَمجھِو پوٗرٕ۔ اگر کُنہِ منٛز یَتھ منٛز کینٛہہ آسہِ تۄہہِ سَمجھنَس منٛز کینٛہہ کٔمی روٗزمٕژ، تُہۍ ہیٚکِو مےٚ لیٖکھِتھ۔ تہٕ باقٕے وَسَلام۔